یِم چھِ زیادٕ کھٮ۪وان بَڑٕ ماز۔ یِم چھِ بَڑٕ ماز کران زیادٕ پَسنٛد۔ لۄکچارَس کیٛاہ ٲسِو کھٮ۪وان؟ لۄکچارَس کیٛاہ ٲسۍ کھٮ۪وان؟ اَٹہٕ ہسا، وَٹہٕ ہسا، بیٚیہِ کیٛاہ؟ بانڈی پورہ کے متعلق کچھ بتائیے ہمیں۔ بس علی مدد اور آپ۔ ابھی بھی ہے یہاں پر؟ ہے، کیوں نہیں ہے؟ ہاں؟ ہے، برابر۔ برابر۔ بہٕ وٕچھ پننِس وقتس کُن، مےٚ باسان سُے ماہِ رمضان اوس اصل۔ اچھا۔ کیازِ کہِ وٕنکیٚنس چھِ بے حرمتی، بد فطرت، گرِ نیران انسان روزدر تہٕ نیٚبرٕ آسان دُہٕلۍ کھاو۔ دُہٕلۍ کھاو۔ علم، ادب تہٕ آب۔ اور ابھی لگتا ہے آپ کو وہ چیز ابھی بھی یہاں ہے؟ نہیں۔ نہیں ہے؟ مجھے نہیں لگتا۔ مطلب سحری تک آپ جاگتے رہتے تھے تاکہ ہمیں مس نہ ہو جائے۔ بالکل جی، ہاں۔ ماشاءاللہ۔ جو صبر کرتا ہے وہ کہاں کمزور ہوتا ہے، اللہ اس کو طاقت دیتا ہے۔ Very nice. ہم رمضان میں ہیں۔ السلام علیکم ناظرین، میں ہوں صبرین اشرف اور آپ دیکھ رہے ہیں جشن رمضان سیزن 4۔ اور آج کے شمارے کے لیے ہم آئے ہیں اس علاقے میں جہاں یہ کہا جاتا ہے کہ یہ علاقہ تین چیزوں کی وجہ سے مشہور ہے، علم، ادب تہٕ آب۔ جی ہاں ناظرین محترم، بالکل صحیح پہچانا آپ نے۔ آج ہم آئے ہیں بانڈی پورہ، جو نارتھ کشمیر کا ایک خوبصورت علاقہ ہے۔ تو دیر کس بات کی، آئیے چلتے ہیں آج کے اس خوبصورت سفر پر۔ بانڈی پورہ کو اکثر گریز کا گیٹ وے بھی کہا جاتا ہے۔ یہیں سے وہ راستہ جاتا ہے جو کشن گنگا کے ساتھ ساتھ چل کر آگے گریز ویلی کی حسین وادیوں تک پہنچتا ہے۔ اس طرح یہ علاقہ ہرمکھ پہاڑی بیلٹ اور بلند پہاڑوں تک پہنچنے کا بھی ایک اہم دروازہ مانا جاتا ہے۔ بانڈی پورہ کی سب سے بڑی پہچان یہاں واقع وُلر لیک ہے۔ ایشیا کی سب سے بڑی جھیلوں میں شمار وُلر کا اکثر حصہ اسی ضلع میں آتا ہے۔ یہ جھیل رامسر سائٹ بھی ہے اور کشمیر کے ماحولیاتی نظام کا ایک بہت بڑا اہم حصہ بھی مانی جاتی ہے۔ وُلر جھیل کے گرد و نواح میں کئی بستیاں صدیوں سے مچھلی پکڑنے کے پیشے سے وابستہ رہی ہے، اسی لیے بانڈی پورہ میں مچھواروں یعنی فشرمین کی تعداد کشمیر کے اکثر علاقوں سے زیادہ مانی جاتی ہے۔ یہ علاقہ سنگاڑا یعنی واٹر چیسٹنٹ کی پیداوار کے لیے بھی مشہور ہے۔ صدیوں سے یہاں کے لوگ جھیل سے سنگاڑا حاصل کرتے آئے ہیں، جو صحت کے لیے مفید مانا جاتا ہے اور خاص طور پر ڈائبیٹک پیشنٹس کے لیے بھی یہ کافی مفید مانا جاتا ہے۔ بانڈی پورہ کی اکنامی کا ایک حصہ ہینڈی کرافٹس بھی ہے۔ کئی گھروں میں لوگ مل کر دستکاری کا کام کرتے ہیں اور یہ ہنر نسلوں سے ایک دوسرے تک منتقل ہوتا ہے۔ یہاں کی زمین پانی سے بھرپور ہے، جہاں ویٹ لینڈز، جنگل، پہاڑی چراگاہیں اور بلند پہاڑ ایک ہی علاقے میں نظر آتے ہیں۔ اسی لیے بانڈی پورہ کو کشمیر کا سب سے ایکولوجیکلی ڈائیورس علاقوں میں بھی مانا جاتا ہے۔ تاریخ کے حوالے سے بھی بانڈی پورہ کی ایک اہمیت رہی ہے۔ یہ شہر کبھی بغیر روٹ کے بیس کیمپس مانا جاتا تھا، جو آگے چل کر گلگت تک جاتا تھا۔ اسی راستے سے کبھی پرانے دور میں تجارت ہوتی تھی اور یہ سلک روٹ کے ذریعے کشمیر کو سینٹرل ایشیا سے جوڑتا تھا۔ روایت کے مطابق اس پرانے راستے کا ایک حصہ کشمیر کو شاردا پیٹھ سے بھی جوڑتا تھا، جو اپنے دور میں علم اور تعلیم کا ایک بہت بڑا مرکز مانا جاتا ہے۔ آج بھی بانڈی پورہ اپنی قدرتی خوبصورتی، تاریخ اور اکانومی کے ساتھ کشمیر کے اہم علاقوں میں شمار ہوتا ہے۔ جشن رمضان سیزن 4 آپ تک پہنچانے میں ہمارے ساتھ تعاون کیا ہے خیبر سیمنٹ، جام کش وہیکل لیڈز، پی مارک، پک اینڈ چوز سپر مارکیٹ، الوہا J&K، Ahad Hotels and Resorts, Kamal Foods and Spices, CRED Agro और स्कॉस्ट कश्मीर के स्टार्टअप कैशमेयर बायोटेक ने। अस्सलाम वालेकुम। वालेकुम सलाम। क्या नाम है आपका? मोहम्मद हमज़ा। हमजा साहब, आप यहाँ ही रहते हैं बांडीपोरा में? जी, जी। बांडीपोरा के मुतालिक कुछ बताइए हमें। बस अली मदवर आप। अभी भी है यहाँ पर? है, क्यों नहीं है? हाँ? है, बराबर। बराबर? रमज़ान के मुतालिक बताइए, कैसा गुजर रहा है आपका रमज़ान? अल्हम्दुलिल्लाह, बहुत अच्छा गुजरा। पहले से भी बहुत अच्छा गुजर रहा है, क्योंकि दिन ब दिन इंसान के अंदर जो है मैच्योरिटी आ जाती है, तो इंसान अल्लाह के करीब ज़्यादा जाना चाहता है। बेशक, तो बेशक। शुक्र अल्लाह का कि रमज़ान बहुत अच्छा जा रहा है और थे भी दिन भी छोटे, कितने बड़े दिन हैं, तो अल्हम्दुलिल्लाह बहुत अच्छा जा रहा है। सहरी में क्या खाना पसंद करते हैं आप? सहरी में आपको मैं बोलूँ, मैं बस राइस थोड़ा इतना सा और दूध बस, और कुछ नहीं। अच्छा, हेल्थ कॉन्शियस है आप? हाँ जी? हेल्थ कॉन्शियस है? नहीं, नहीं, बस ऐसे ही थोड़ा। देखो, अल्हम्दुलिल्लाह जो है, मुझे लगता है ऑलमोस्ट 8-9 केजीज़ कम हो गया मेरा इसमें रमज़ान में। माशाल्लाह। अल्हम्दुलिल्लाह। तो हेल्थ बेनिफिट्स भी बहुत ज़्यादा है, तो मुझे लगता है कि हर किसी को, अल्लाह का एक हुक्म है कि हर किसी को रमज़ान रख, क्योंकि ये नमाज आप अपने लिए पढ़ रहे हो तो, लेकिन रोज़ा आपको अल्लाह के लिए रखना है। तो बेशक अल्लाह के वो हर कोई मदद मिलती है। मुझे लगता है जितनी इसमें आप इबादत करोगे, जितने आप सदका दे दोगे, एक का 70 मिलता है। तो बेहतर है कि इस रमज़ान में आप ज़्यादा से ज़्यादा कोशिश करें, ज़्यादा इबादत हो जाए, ज़्यादा सदका हो जाए, ज़्यादा गरीबों की मदद करें। आपके लिए सवाल है, कुरान के मुताबिक जब हज़रत अय्यूब अलैहिस्सलाम बीमार हुए तो उन्होंने किससे मदद मांगी? बेशक अल्लाह से, और किससे मांगते हैं? अल्लाह से ही मदद तो मांग, अल्लाह से ही सब मदद मांगते हैं, तो उन्होंने भी अल्लाह से ही मदद मांगी। बिल्कुल सही जवाब दिया है आपने, विदाउट ऑप्शंस, और मुझे लगता है इसमें ऑप्शंस की कोई ज़रूरत भी नहीं थी। हज़रत अय्यूब अलैहिस्सलाम ने अपनी बीमारी के वक्त अल्लाह से दुआ की और अल्लाह ने उन्हें शिफा दी। ये सब्र और अल्लाह पर भरोसा करने की मिसाल है और इन्होंने जो जवाब दिया है वो बिल्कुल सही है। अपनी टीम से मैं गुजारिश करूँगी, हमारे जो पार्टनर है जामकेश व्हीकल लीड्स, उनकी तरफ से ये इनाम आपके लिए। अस्सलाम वालेकुम। वालेकुम अस्सलाम। क्या नाम है आपका? शगुफ्ता। आप यहाँ बांडीपुरा की रहने वाली हो? जी। हाँ? जी। अगर आपसे पूछा जाए बांडीपुरा में ऐसा क्या है जो बांडीपुरा को मुख्तलिफ बनाता है बाकी डिस्ट्रिक्टों से? इल्म, अदब तो आब। और अभी लगता है आपको वो चीज़ अभी भी यहाँ है? नहीं है। नहीं है? मुझे नहीं लगता। क्यों? थोड़ा चेंज आ गया है इसमें। बचपन से कितनी चेंज देखी यहाँ पर? बहुत। पॉजिटिव चेंज है या नेगेटिव? दोनों। दोनों? जी। आपके लिए सवाल है, कुरान के मुताबिक अल्लाह की याद दिलों पर क्या असर करती है? ऑप्शंस है गुस्सा, थकान, सुकून और इत्मीनान, भूख। सुकून, इत्मीनान। सुकून मिला? जी। कब मिलता है सुकून? जब अल्लाह को याद करते हैं हम। इनका जो जवाब है वो है बिल्कुल सही। सही जवाब दिया है इन्होंने। कुरान में फरमाया गया है कि अल्लाह के ज़िक्र से दिल को सुकून मिलता है। ये रूहानी सेहत की तरफ इशारा करता है। बिल्कुल सही जवाब दिया है हमारी इस बहन ने। मैं अपनी टीम से गुजारिश करूँगी, हमारे जो पार्टनर है अलोहा J&K, उनकी तरफ से इन्हें ये इनाम दिया जाए। अस्सलाम वालेकुम। वालेकुम सलाम। क्या नाम है आपका? मेरा नाम गुलाम नबी। यहाँ के रहने वाले हैं? जी, मैं यहाँ का नहीं रहने वाला, मैं आरा गांव का रहने वाला, चिट्ठी मांडी का रहने वाला हूँ। अच्छा। जी। इस इलाके के बारे में हमें थोड़ा सा बताइए। हमारा जो डिस्ट्रिक्ट है, ये सबसे पीछे है, हर हाल से पीछे है। पानी के लिहाज से, बिजली के लिहाज से, रोडों के लिहाज से हमें कुछ भी नहीं है यहाँ, सहूलियत ऐसी नहीं है। पानी 6 महीने होता है, 6 महीने होता ही नहीं है। पानी? पानी की सख्ती होती है। इसमें तो बोला गया है ना कि ये इल्म, अदब और आब। आब बांडीपोरा में वो तो ख़त्म ही है ना। जब गवर्नमेंट ही कोई काम ही नहीं करती, यहाँ हमारा कोई भी काम होता है सही ढंग से नहीं, यहाँ सियासत चल रही है, एक लाता है दूसरा काट देता है। यहाँ तो काम ऐसा ही चलता है हमारे यहाँ बांडीपोर में। देखो हमारा बांडीपोर कितना, यहाँ कोई पार्किंग नहीं है, कुछ नहीं है गाड़ियों को लिए। 3 साल हो गए, 4 साल हो गए ये पार्क बनी हुई है, अब इसमें गाड़ियों को छोड़ते ही नहीं है। देखो यहाँ जगह है कहीं? देखो आप, इस पार्क में कोई जगह ही नहीं है। देखो सब लोग हम प्रॉब्लम है। जी, जी, जी। अभी यहाँ हमारे MLA को रिक्वेस्ट होती है कि अगर वो ये पार्किंग को छोड़ दे, यहाँ हमें बहुत सहूलत मिलेगी, क्योंकि हम रास्ते लोगों को भी सख्ती है बहुत। यहाँ फायर सर्विस नहीं है। परसों यहाँ दुकान जले, 15، 20، ایک ایک کا 50، 50 کروڑ کا نقصان ہوا ہے۔ اگر گاڑی ہوتی، تین چار گاڑیاں، تو کم اتنا نقصان نہیں ہوتا ان دکانداروں کا بیچاروں کا۔ تو ایسی چیزیں ہمیں بہت پرابلم ہے۔ ہمیں روڈ کا، یہ سرینگر نیشنل ہائی وے ہے، وہ ابھی بن نہیں رہی ہے۔ ہم کس دنیا میں رہتے ہیں؟ لوگ کہاں پہنچ گئے؟ ہم کس جگہ میں ہیں؟ ہمارا بانڈی پور ماننے میں آتا تھا، اب دن سے دن پیچھے ہے ہمارا بانڈی پور۔ آپ کو لگتا ہے کہ بانڈی پورہ پیچھے ہی جا رہا ہے؟ پیچھے ہی جا رہا ہے، آگے کہاں جا رہا ہے؟ کپواڑہ روڈ، یہ لولاب روڈ تھی، کتنے سالوں سے وہ بند ہے، گورنمنٹ کہاں سوئی ہوئی ہے؟ کبھی ایک MLA آتا ہے، کبھی دوسرا آتا ہے، وہ بولتا ہے میں کروں گا، ابھی کوئی نہیں کرتا یہ ہمارا کام۔ السلام علیکم۔ وعلیکم السلام۔ کیا نام ہے آپ کا؟ میرا نام ثریا ہے۔ آپ کے لیے سوال ہے، قرآن کے مطابق دل کی سختی کس چیز سے دور ہوتی ہے؟ مال سے، اللہ کے ذکر سے، سفر سے، شہرت سے؟ اللہ کی عبادت سے۔ اللہ کے ذکر سے۔ ہاں۔ شیور ہو؟ ہاں۔ بالکل صحیح جواب۔ قرآن بتاتا ہے اللہ کا ذکر دل کو نرم اور زندہ کرتا ہے۔ یہ روحانی صحت کا بنیادی ذریعہ ہے۔ بالکل صحیح جواب۔ اپنی ٹیم سے میں گزارش کروں گی کہ ہمارے جو پارٹنر ہیں کشمیر بایوٹیک، ان کی طرف سے آپ کے لیے انعام۔ السلام علیکم۔ السلام علیکم، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیا نام ہے آپ کا؟ میرا نام الطاف حسین پرہ ہے، میں بانڈی پورہ کا رہنے والا ہوں، وارڈ نمبر 6 میں۔ الطاف صاحب، بانڈی پورہ کو بانڈی پورہ نام کیوں پڑا ہے؟ بانڈی پورہ ایکچوئل میں مشہور ہے علم، ادب اور آب سے، لیکن بدقسمتی کی وجہ سے کچھ سال پہلے یہاں کا پانی میٹھا ہوتا تھا، لیکن آج کل کا جو یہ کوڑا کرکٹ جو ندی نالے میں پھینکا جائے، اس کی وجہ سے اس کی وہ مٹھاس ختم ہو چکی ہے۔ اور یہاں کے جو پولیٹیشن ہیں وہ بھی اس پر کچھ دھیان نہیں دے رہے۔ ایڈمنسٹریشن تھوڑی بہت دھیان دے رہی تھی، لیکن کچھ دہائیوں سے اس پر وہ بھی دھیان نہیں دے رہے۔ آپ کے لیے سوال ہے، قرآن کے مطابق غصہ کیسا رویہ ہے؟ ہمیشہ اچھا، نقصان دینے والا، ضروری، فرض؟ شرارت أسۍ کرو، تَمہِ سۭتۍ گژھِ نۄقصان۔ اصلی گژھِ صبرٕے کرو اللہ تعالیٰ سۭتۍ۔ تو فائنل آپشن کیا ہے آپ کا؟ فائنل آپشن ہے کہ صبر ہی کرنا چاہیے۔ نقصان کو۔ نقصان دہ نہ ہونا، شرارت سے نقصان نہیں ہوتا۔ بالکل صحیح جواب دیا ہے انہوں نے۔ قرآن میں پرہیزگار لوگوں کی صفات بتائی گئی ہے کہ وہ غصے کو پی جاتے ہیں اور لوگوں کو معاف کر دیتے ہیں۔ یہ ذہنی صحت کے لیے بھی بہت ضروری، یعنی جو ہماری مینٹل ہیلتھ ہے اس کے لیے بھی یہ کافی ضروری ہے کہ ہمیں صبر کرنا چاہیے۔ غصہ ہماری صحت کے لیے نقصان دہ ہے۔ بالکل صحیح جواب۔ ہماری ٹیم سے میں گزارش کروں گی، ہمارے جو پارٹنر ہیں خیبر سیمنٹ، ان کی طرف سے ان کو یہ انعام دیا جائے۔ السلام علیکم۔ وعلیکم السلام۔ کیا نام ہے آپ کا؟ جی، میرا نام صائمہ رمضان ہے۔ صائمہ، آپ یہاں کی رہنے والی ہو؟ جی، میں اولسہ کی رہنے والی ہوں۔ آج ہماری آڈینس کو کیا سناؤ گے آپ؟ تلاوت سناؤں گی۔ بسم اللہ کیجیے۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سورة البقرة مدنية. بسم الله الرحمن الرحيم. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون والذين يؤمنون بما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون أولئك على هدى من ربهم وأولئك هم المفلحون. إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون. ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة ولهم عذاب عظيم. ومن الناس من يقول آمنا بالله وباليوم الآخر وما هم بمؤمنين. جزاک اللہ، جزاک اللہ، جزاک اللہ خیر، بہت شکریہ آپ کا۔ یہ جی آپ لے لیجیے، یہ ہے کشمیر ایجوکیشنل انیشیٹو کی طرف سے آپ کے لیے۔ السلام علیکم۔ وعلیکم السلام۔ کیا نام ہے آپ کا؟ مٹھا ہے میرا نام، غلام محمد۔ اچھا۔ جی۔ آپ کو پیار سے مٹھا بلاتے ہیں؟ جی، پیار سے مٹھا بلاتے ہیں۔ اصل نام غلام محمد ہے۔ جی، آپ یہاں ہی کے رہنے والے ہیں؟ جی، بانڈی پورہ کا رہنے والا۔ آپ سے پوچھا جائے کہ بچپن کی کوئی ایسی یاد ہمیں بتائیے رمضان کی، تو وہ کیا ہوگی؟ رمضان جب آتا تھا، جب ہم بہت بچے تھے، تو ہم رات کو ایسے ہی جاگ کے رہتے تھے ممی پاپا کے ساتھ۔ پھر جب سویرے کی اذان ہوتی تھی، ہمیں اٹھاتے تھے ممی پاپا اور بولتے تھے، "بھائی، آپ روزہ رکھو۔" اچھا۔ جی، ہم اس وقت پانی پیتے تھے، چاول کھاتے تھے اور چائے بھی پیتے تھے۔ دن بھر بھوکا رہ کے شام کو افطاری میں ماشاءاللہ اچھی طرح سے افطار کرتے تھے۔ ماشاءاللہ۔ وہ بھی مسجد پاک میں۔ مطلب سحری تک آپ جاگتے رہتے تھے تاکہ ہمیں مس نہ ہو جائے۔ بالکل جی ہاں۔ ماشاءاللہ، بہت اچھی بات ہے۔ آپ کے لیے سوال ہے، قرآن کے مطابق قرآن خود کس چیز کا ذریعہ ہے؟ آپشنز ہے تجارت، علم، شفا اور رحمت، سفر۔ شفا اور رحمت۔ شیور ہے آپ؟ ہاں جی۔ غلط ہوا تو؟ نہیں سر۔ نہیں ہے؟ نہیں۔ بالکل صحیح جواب دیا، اسی لیے ہم بولتے رہتے ہیں کہ قرآن شریف پڑھو، اس سے شفا ملتی ہے نا۔ اکثر یہ ہم نے سنا ہے اپنے بڑوں سے۔ قرآن میں بتایا گیا ہے کہ قرآن مومنوں کے لیے شفا اور رحمت ہے۔ یہ روحانی اور اخلاقی بیماریوں کا علاج ہے۔ آپ نے جو جواب دیا وہ بالکل صحیح ہے۔ اپنی ٹیم سے میں گزارش کروں گی، ہمارے پارٹنر احد ہوٹلز اینڈ ریزورٹس، ان کی طرف سے آپ کے لیے انعام۔ السلام علیکم۔ وعلیکم السلام۔ کیا نام ہے آپ کا؟ زینت۔ زینت، آپ بانڈی پورہ میں ہی رہتی ہو؟ جی ہاں۔ کس کلاس میں پڑھتی ہو آپ؟ 11th میں۔ رمضان کیسا گزر رہا ہے؟ اچھا۔ ہاں؟ بہت اچھا۔ اپنے علاقے کے بارے میں ہمیں تھوڑا سا کچھ بولو، جو بڑا فیمس ہے۔ یہاں کی پارک، نشاط پارک، وہ فیمس ہے بہت۔ آپ کے لیے سوال ہے، قرآن کے مطابق انسان کو اپنے جسم اور زندگی کو کس کی امانت سمجھنا چاہیے؟ اللہ پاک، اللہ پاک کی امانت ہے۔ اللہ تعالیٰ کی، ہاں؟ شیور ہو؟ جی۔ امانت اللہ تعالیٰ کی ہی سمجھنی چاہیے۔ اس میں چار آپشن ہیں، آپ نے آپشنز کے بغیر ہی جواب دیا اس میں، مگر میں آپ کو آپشنز بتاتی ہوں، اپنی، دنیا کی، دوستوں کی اور اللہ کی۔ اللہ کی، اللہ کی۔ اللہ کی؟ جی۔ بالکل صحیح جواب۔ قرآن میں انسان کو اللہ کی نعمتوں کا شکر ادا کرنے کا حکم دیا ہے۔ صحت اور جسم بھی اللہ کی امانت ہے۔ بالکل، بالکل صحیح جواب دیا ہے۔ میں اپنی ٹیم سے گزارش کروں گی، ہمارے جو پارٹنر ہے کنول فوڈز اینڈ اسپائسز، ان کی طرف سے آپ کے لیے انعام۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ ناو الطاف احمد۔ تُہۍ چھِو ییٚتہِ کی روزان؟ اہن حظ، اہن حظ، ییٚتی ڈسٹرکٹ بانڈی پورہ۔ مارکیٹ کیُتھ چھُ وٕنۍ؟ مارکیٹ حظ اصل، شُکُر خۄدا صٲبَس، لاکھ لاکھ شُکُر تٔمِس۔ اچھا۔ کیٛازِ أسۍ چھِ نابکار گۄناہ گار۔ اہن حظ۔ أسۍ چھِ شُکُر کران، سُہ چھُ اَسہِ پَکناوان، اَسہِ گۄناہ گارَن سوزان چھِ۔ شُکُر تٔمِس خۄدا صٲبَس کُن۔ چاہے ہَتھٕے، زٕ ہَتھ، ساسٕے، مگر شُکُر سوزان، کھٮ۪وان چھِ۔ عیٖذ تہِ چھےٚ یِنہٕ واجیٚنۍ۔ اہن حظ، یِنہٕ واجیٚنۍ۔ رش کیُتھ چھُ؟ رش حظ اوس اوترٕ پٮ۪ٹھ اَصٕل تہٕ البتہ راتہٕ پٮ۪ٹھٕ گوٚو تھوڑا یَتھ بیٚیہِ رَژھ کھنٛڈ ڈاوُن پَہَن۔ کَم پَہَن۔ کیٛازِ اَمہِ موٗجوٗب وۄنۍ تھاوَن یہِ خلق عرفَس تام یہِ تھوڑا رۄپَے آسہِ کٲنٛسہِ بِچارَس۔ صحیح۔ سُہ اَنان سارنٕے چھِ عیٖد۔ اہن حظ، آ۔ اگر وۄنۍ کٲنٛسہِ رۄپیہِ ساس آسہِ اٮ۪کاوُنٛٹَس منٛز کِہیٖنۍ، سُہ خرچاوِ وۄنۍ عرفٕکۍ دۄہ یہِ۔ بے شک۔ سُہ خرچاوِ وۄنۍ عرفٕکۍ دۄہ۔ ہاں، ہاں۔ کیٛازِ شُرۍ تہِ چھِ بِچارَس صُبحَس گژھَس اَگادِ۔ اہن حظ۔ اَسہِ اَن ہُہ، اَسہِ اَن یہِ، آسُن تہِ گژھٮ۪س۔ ماہ رمضانَس منٛز سارنٕے کھۄتہٕ مٮ۪وٕ کُس چلیو؟ اَسہِ حظ چوٚل ییٚتٮ۪ن ہر کانٛہہ، پپیٖتا تہِ چوٚل، انگوٗر تہِ چٔلۍ، واٹر مِلَن تہِ، اچھا۔ خربوٗز تہِ، کیٖوی تہِ، ہر کانٛہہ چیٖز۔ بنڈپوٗرٕکۍ لوٗکھ کیٛاہ کران زیادٕ پسنٛد؟ یِم چھِ ہر کانٛہہ چیٖز کھٮ۪وان، یِم چھِ زیادٕ کھٮ۪وان بَڑٕ ماز۔ یِم چھِ بَڑٕ ماز کران زیادٕ پسنٛد۔ اچھا، اچھا۔ افطارن کیٛاہ چھِو پانہٕ کھٮ۪وان؟ أسۍ حظ کھٮ۪وان، افطارن حظ أسۍ کھٮ۪وان ببرِ ترٛیش تہِ، پھِرِنۍ تہِ۔ ییٚتی چھِو کران؟ اہن حظ، بہٕ حظ ییٚتی کران افطار۔ اچھا۔ اہن حظ۔ پتہٕ گژھان گرٕ، اہن حظ، پتہٕ وَسان گرٕ۔ السلام علیکم۔ وعلیکم السلام۔ کیا نام ہے آپ کا؟ شکیل احمد بسوال۔ کہاں رہتے ہو؟ ہلمت پورہ میں۔ ہلمت پورہ میں؟ ہاں۔ بانڈی پورہ کا ہی حصہ ہے؟ جی سر۔ ہاں؟ جی۔ اچھا، بتاؤ کس کلاس میں ہو؟ 10th میں۔ آپ کے لیے سوال ہے، قرآن کے مطابق صبر کا انسان کی زندگی پر کیا اثر ہوتا ہے؟ صبر کا، یعنی اگر ہم صبر کریں گے تو ہماری زندگی پہ اس کا کیا اثر ہوگا؟ آپشنز ہے کمزوری، طاقت اور مدد، بھوک، غصہ۔ طاقت اور مدد۔ طاقت اور مدد۔ ہاں۔ صبر سے کمزور تو نہیں ہوتا ہے انسان؟ نہیں۔ ہاں؟ نہیں ہوتا ہے۔ شیور ہو؟ غلط اگر ہوا؟ نہیں۔ ہاں؟ اگر غلط آنسر ہوا، پھر؟ جو صبر کرتا ہے وہ کہاں کمزور ہوتا ہے، اللہ اس کو طاقت دیتا ہے۔ ویری نائس، بالکل صحیح بات کی ہے انہوں نے۔ قرآن میں فرمایا گیا ہے، اللہ صبر کرنے والوں کے ساتھ ہوتا ہے۔ صبر انسان کی روحانی اور ذہنی صحت کو مضبوط کرتا ہے۔ آپ کا بے حد شکریہ ہم سے بات کرنے کے لیے، صحیح جواب دینے کے لیے۔ اب کیا چاہیے؟ ہاں؟ کچھ نہیں۔ کچھ نہیں، لیکن ہم تو آپ کو خالی ہاتھ جانے نہیں دیں گے۔ ہمارے پارٹنر پک اینڈ چوز سپر مارکیٹ، ان کی طرف سے ہمارے اس بھائی کو گفٹ دیا جائے۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ناو چھُو تۄہہِ؟ عاقب۔ کوٗتاہ کال گوٚو یَتھ دُکانَس ییٚتٮ۪ن؟ مےٚ حظ گٔے لگ بگ 15 ؤری یَتھ سۭتۍ۔ 15 ؤری۔ 15۔ ییٚتٮ۪ن چھُو تُہی کران کِنہٕ یہِ چھُ جنریشن پتہٕ جنریشن؟ نہ، آ، یہِ اوس مےٚ گۄڈٕ مول یَتھ کران۔ اچھا۔ آ، وۄنۍ چھُو تُہۍ، ہاں؟ ؤنۍ تو، یِمن 15 ؤرین منٛز کیٛاہ وٕچھِو تۄہہِ؟ کۭتیٛاہ اَپ اینڈ ڈاوُنٛز وٕچھِو تۄہہِ ییٚتہِ؟ واریاہ حظ، واریاہ، مگر تاہم توتہِ شُکُر خۄدایَس کُن۔ شُکُر، شُکُر ذاتِ کریٖمَس کُن۔ نٔے نٔے چیٖز برونٛہہ، أکیٛاہ زَن چھِ ییٚتٮ۪ن یہِ برٛوکلی۔ یہِ اوس نہٕ یِمَن پَیی برونٛٹھ حظ یہِ کیٛاہ چھِ وَنان۔ ما چھےٚ پَے؟ کیُتھ مارکیٹ چھُ ییٚتٮ۪ن، چھا سورُے نیران کہِ؟ سورُے حظ، شُکُر حظ خۄدایَس کُن۔ اچھا۔ برونٛہہ اوس نہٕ اَمِچ پَتہ کِہیٖنۍ، وۄنۍ گوٚو لوٗکَن لٔج اَمِچ تھوڑا تھوڑا وۄنۍ پَتہ، مطلب یہِ کیٛاہ چھِ، کیٛاہ نہٕ چھِ، یہِ کَتھ خٲطرٕ چھِ۔ صحیح۔ آ۔ بیٚیہِ کیٛاہ کیٛاہ چھُ نوٚو مطلب یہِ کیٛاہ نوٚو آو، وۄستہٕ ہاکھ چھِ آمُت۔ آ۔ وَجہِ مُجہِ ؤتۍ چھِ آمٕتۍ۔ اچھا۔ آ، مُلہٕ ہاکھ چھِ نوٚو آمُت۔ ماہ رمضانَس منٛز کیٛاہ خاص اوٚنمُت؟ خاص چھِ کہِ یِمَے نٔے نٔے چیٖز، یِمَے وۄستہٕ ہاکھ چھِ، ٹیبٕل مُج چھِ، کہِ دال چھِ آمٕژ آز نٔو۔ اچھا۔ آ۔ یہِ اوٚنوٕ تۄہہِ ماہ رمضانَس ماہ رمضانَس منٛز، ماہ رمضان۔ ماہ رمضانَس منٛز کِژھ کٲم روٗز؟ شُکُر یہِ اوس خۄدایَس کُن۔ شُکُر، شُکُر ذاتِ۔ شُکریہ۔ السلام علیکم۔ وعلیکم السلام۔ تۄہہِ کیٛاہ چھُو ناو؟ بختی بیگم۔ تۄہہِ کوٗتاہ کال گوٚو ییٚتٮ۪ن بیٚہوان؟ یَتھ گوٚو واریاہ کال حظ بیٚہوان۔ توتہِ کۭتیٛاہ ؤری؟ زٕ ژور پانٛژھ ؤری۔ پانٛژھ ؤری۔ آ۔ پانٛژَن ؤرِیَن ٲسِو تُہۍ یِمَے گٲرۍ ییٚتٮ۪ن کٕنان، ہاں؟ آ۔ کٲم کِژھ چھو؟ أکیٛاہ یہِ، کِہیٖنۍ حظ کٲم۔ کِہیٖنۍ نہٕ؟ کِہیٖنۍ نہٕ کٲم۔ یہِ کیٛاہ دٔلیٖل؟ خبر آز کیٛاہ ماہِ شامَس منٛز۔ یہِ گوٚو ییٚمہِ ماہِ شام۔ پٔتمہِ ماہِ شام کِژھ کٲم ٲس؟ پٔتمہِ ماہِ شام ٲس، کھٔژٕس نہٕ بہٕ کِہیٖنۍ۔ تہٕ تَمہِ وِزِ ٲسِو نہٕ تُہۍ کِہیٖنۍ۔ ہاں؟ پٔتمہِ ماہِ شام گُزرے مےٚ بَچہِ، پَتہٕ کھٔژٕس نہٕ بہٕ کِہیٖنۍ۔ ٹھیٖک۔ تُہۍ کَتہِ چھِو روزان وٲلۍ؟ لانٛکرِس پورِ۔ یِم کَتہِ چھِو تُہۍ یِم گٲرۍ وٲرۍ اَنان تہٕ پَتہٕ چھِو تُہۍ یِمَن پانَے تُلان یہِ؟ وۄلرٕ منٛز کھالان یِم۔ پَتہٕ کَڑان گوجہِ، پَتہٕ کھالان بازر۔ یہِ گَرَس منٛز کُس کُس یہِ کار کَران تۄہہِ؟ نیٚچوٗ کَران۔ اچھا، ٹھیٖک۔ پَتہٕ چھِو تُہۍ نیران کٕننہٕ خٲطرٕ؟ پَتہٕ چھِس نیران کٕننہِ۔ 10 ؤری برونٛٹھ یہِ بنڈٕ پوٗر وٕچھو، تَمہِ وِزِ کیُتھ اوس ییٚلہِ تُہۍ درٛایِو سٹاٹَس یہِ کٲم کَرنہِ، تَمہِ وِزِ کیُتھ کٲم؟ تَمہِ ساتہٕ اوس اَصٕل، آز چھُنہٕ کِہیٖنۍ۔ آز چھَنہٕ کٲمٕے، لُکھ نہٕ نِوٲنی کینٛہہ۔ نِوٲنی تہِ۔ لُکَن چھِنہٕ شاید تیٚلہِ پونٛسہٕ۔ رۄپیہِ کِہیٖنۍ، تَوَے چھِنہٕ نِوان گوجہِ کِہیٖنۍ۔ ماہ رمضانُک ؤنِو، ماہ رمضان شامَن کیٛاہ چھُو اِفطارَن منٛز، اِفطارَس کھٮ۪وان؟ یہِ ترٛیشا ویشا، بیٚیہِ پھِرنہ وِرنہ، بیٚیہِ کیٛاہ۔ لۄکچارَس کیٛاہ ٲسِو کھٮ۪وان؟ لۄکچارَس کیٛاہ ٲسۍ کھٮ۪وان؟ اَٹہٕ ہسا وَٹہٕ ہسا، بیٚیہِ کیٛاہ۔ اچھا۔ آ، بیٚیہِ کیٛاہ؟ لۄکچارَس کیٛاہ ٲسۍ کھٮ۪وان؟ لۄکچارَس اوس نہٕ کِہیٖنۍ تہِ نہٕ، وٕنکیٚنَس چھِ کَم زیادٕ کینٛہہ، لۄکچارَس اوس نہٕ کِہیٖنۍ۔ ہاں۔ تَمہِ ساتہٕ اوس یِہوٚے اَٹہٕ ہسا وَٹہٕ ہسا کھٮ۪وان، اوس نہٕ گُزارا وُزارا کِہیٖنۍ۔ نہٕ۔ تَمہِ ساتہٕ کیٛاہ کھٮ۪وان؟ آز چھُ سورُے۔ آز چھُ أکِس خۄدایَس سوٚد، مگر یِوان نہٕ کھٮ۪نہٕ کِہیٖنۍ۔ کیٛاہ کھٮ۪مو؟ یا تہِ گوٚژھ یَتھ آسُن کہِ چلے جاوے أتی کٕنہٕ ہا دِوان عیالَس۔ أسۍ چھِ ییٚتھی پٮ۪ٹھ، بیٚیہِ کیٛاہ چھِ أسۍ؟ ہاں۔ ییٚلہِ رۄپیہِ 10 بَنَن، تیٚلہِ خرچاوو۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ کٔروٕ اَسہِ سۭتۍ کَتھ۔ یِم چھِ سٲنۍ پارٹنر کرٛیڈ ایگرو، یِہِنٛدِ طرفہٕ رٔٹۍتو تُہۍ یہِ انعام۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیٛاہ حظ ناو چھُو تۄہہِ؟ مےٚ حظ ناو فاروق احمد شیخ۔ ییٚتہِ کی روزان؟ بہٕ حظ ییٚتی روزان وول۔ کوٗتاہ ٹایم گوٚو ییٚتٮ۪ن دُکانَس؟ مےٚ حظ گٔے ییٚتٮ۪تھ بیٚہوان 20 ؤری۔ اَمہِ گٔے مےٚ 50 ؤری ییٚتہِ چوکَس منٛز۔ بہٕ چھُس 70 وُہُر، 60 وُہُر، 10 ؤری گٔے مےٚ اورٕ یور۔ باقٕے وٲنٛس گُزٲر مےٚ ییٚتھۍ اَڈَسٕے منٛز۔ اچھا، تُہۍ چھِو یِمَے کھٔزٕر ؤزٕر کھٔزٕر کٕنان؟ کٕنان۔ یہِ حظ چھِ اَکھ رٮ۪تھ اَکھ سانہِ خٲطرٕ یِوان، اَکھ تحفہٕ اَکھ اللہ تعالیٰ سٕنٛدۍ تھوٚومُت اَسہِ أکِس مُسلمان سٕنٛدِ خٲطرٕ۔ أسۍ چھِ گُزٲرِش کران ہر أکِس مُسلمانَس، عیٖد چھِ یِنہٕ واجیٚنۍ، یہِ مَنٲوۍزیو سِمپٕل طریٖقَس منٛز، کیٛازِ أڑۍ أکہِ بیٚیہِ مِلِتھ جُلِتھ، اگر اَسہِ سِنۍ پاے یوت طاقت آسہِ، بیٛاکھ گژھِ توتہِ اَڑٕ پاو کھیوٚن۔ صحیح۔ یہِ کٔرۍزیو مِلِتھ جُلِتھ، کٔرۍزیو یہِ عیٖد کامیاب۔ اور یہِ ماہِ مُبارک اوس نوٗرُک رٮ۪تھ، یہِ لوٚگ اَسہِ نِش جُدا گژھنہِ۔ اور یہِ اَسہِ اَتھ قدر ٲس کَرٕنۍ، تہِ ہیٚچھ نہٕ اَسہِ کٔرِتھ کینٛہہ۔ تہٕ وۄنۍ چھُس بہٕ گُزٲرِش کَران لوٗکَن، وۄنۍ چھُ 8-10 دۄہ اور وارٕ کارٕ یہِ کٔرِو ماے تہٕ محبتہٕ سان کٔرِو پانَس نِش وۄنۍ جُدا۔ باقی والسلام۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کیٛاہ ناو چھُو تۄہہِ؟ محمد رمضان صوفی۔ ییٚلہِ تُہۍ لۄکٕٹۍ ٲسِو، تَمہِ وِزِ کیُتھ ماہ رمضان اوس تہٕ وٕنکیٚن کیُتھ ماہ رمضان چھُ؟ تَمہِ ساتہٕ فرق باسان تۄہہِ؟ اگر أسۍ وٕچھو، بہٕ وٕچھٕ پنٛنِس وقتَس کُن، مےٚ باسان سُے ماہ رمضان اوس اَصٕل۔ اچھا۔ کیٛازِکہِ وٕنکیٚنَس چھِ بے حرمتی، بد فطرت، گَرِ نیران اِنسان روزدَر تہٕ نیٚبرٕ آسان دُہُل کھاو۔ دُہُل کھاو۔ مطلب، یِمَے شفقت روزدٔری ہٕنٛز چھِ، تِم چھِنہٕ وٕنکیٚنَس کِہیٖنۍ۔ تیٚلہِ ٲسۍ بیٚہوان گَرٕکۍ 10 بٲژ روزدَر۔ آز چھِ بیٚہوان اَکھ یا زٕ، مگر سُہ چھُنہٕ صحیح آسان روزدَر کِہیٖنۍ۔ تُہٕنٛدِ خٲطرٕ چھُ سوال، قرآنَس مُطٲبِق اِنسانَس اگر کانٛہہ آزمٲیِش یا مُشکِل چھےٚ یِوان، تَمہِ وِزِ کیٛاہ پَزِ أکِس اِنسانَس کَرُن؟ اَسہِ پَزِ اللہ تعالیٰ شِکایت کَرٕنۍ، اَسہِ پَزِ صبرٕ سان بیٚیہِ نٮ۪ماز پَرنہِ، بے شک۔ اَسہِ پَزِ لڑایہِ کَرنہِ کِنہٕ سفر کَرُن پَزِ؟ یہِ چھُ مثلاً تۄہہِ کُس باسیو یِمَن ژۄن آپشَنَن منٛز کُس چھُ صحیح؟ بس اللہ تعالیٰ سٕنٛزٕے عبادت کَرٕنۍ، نٮ۪ماز۔ أتھۍ منٛز صبر کَرُن۔ صبرَس منٛز چھِ اللہ تعالیٰ رٲضۍ أکِس مُسلمانَس۔ بے شک۔ گوٚو تۄہہِ یُس جواب ووٚنوُ، تۄہہِ ووٚنوُ، ییٚلہِ تہِ کانٛہہ مُشکِل یا اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیِش چھےٚ یِوان، اَتھ منٛز گوٚو صبر تہٕ نٮ۪ماز پَرٕنۍ۔ صبر تہٕ نٮ۪ماز، اللہ تعالیٰ سٕنٛز عبادت زیادٕ زیادٕ کَرٕنۍ۔ بے شک۔ کَم نہٕ کینٛہہ۔ کیٛازِکہِ یہِ چھِ اللہ تعالیٰ سٕنٛز اَکھ آزمٲیِش اَکھ، اہن حظ۔ کہِ بنٛدَس پنٛنِس پٮ۪ٹھ اَکھ آزمٲیِش اَکھ ترٛاوان کہِ سختی، عذاب، یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ بِلکُل صحیح جواب دیُتوُ تۄہہِ۔ پنٛنِس ٹیٖمَس کَرٕ بہٕ گُزٲرِش، یِم سٲنۍ پارٹنر چھِ پیٖماک، یِہِنٛدِ طرفہٕ کٔرۍتو یہِ انعام قبوٗل۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ کٔروٕ اَسہِ سۭتۍ کَتھ۔ شُکریہ۔ اہن حظ، شُکریہ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ ناو چھُو تۄہہِ؟ مےٚ حظ چھُ ناو محمد یوسف۔ تُہۍ چھِو ییٚتکی روزان وول؟ اہن حظ، أسۍ روزان ییٚتی اَجہِ۔ ییٚمہِ زیارت گاہ مُتعلق اہن حظ، ییٚتہِ چھِ أسۍ، ییٚتہِ گٔے مےٚ 35 ؤری یَتھ زیارتَس پٮ۪ٹھ۔ یہِ حظ چھِ بُزرگ آمُت یور گُرِس پٮ۪ٹھ، سید جعفر الدین بخاری رحمتہ اللہ علیہ، یہِ چھُ یور آمُت گُرِس پٮ۪ٹھ۔ ظٲہری طور چھِنہٕ یہِ دفن ییٚتہِ کِہیٖنۍ۔ ییٚتہِ چھِ أمۍ عبادت کٔرمٕژ واریاہَس ٹایمَس۔ اچھا۔ تہٕ اوس نہٕ یوٗت مطلب ڈیولپمنٹ ییٚتٮ۪تھ کِہیٖنۍ۔ اوس یہِ مان ژٕ پہاڑے یَپٲرۍ باسان سورُے کینٛہہ۔ تہٕ پَتہٕ حظ گٔے کٲم، پَتہٕ آیہِ اَتھ کمیٖٹی ومیٖٹی، تِمو کٔر یَتھ مطلب تھوڑا بہت کٲم کہِ یُس آز چھِ کمیٖٹی، آز تہِ چھِ یَتھ چلاوان کمیٖٹی باڈی اَکھ چلاوان چیئرمین صٲب محمد ممتاز رٲتھر۔ اچھا۔ تہٕ یَتھ حظ چھِ کمیٖٹی کیٛاہ چھُ ناو؟ تِم حظ چھِ اَجہِ سِکی۔ اچھا۔ تٔمِس چھُ ناو محمد ممتاز رٲتھر، ٹھیٖک۔ چیئرمین یَتھ۔ ٹھیٖک۔ سیکرٹری عبدالاحد بٹ۔ تہٕ چھِ تِم پانٛژھ شےٚ نفر یَتھ چلاوان۔ تہٕ گژھان چھُ وٕنکیٚس مطلب سکوٗل چھُس، یہِ ادارٕ چھُس چلان یَپٲرۍ زیارتُک۔ اچھا۔ گوٚو زیارتُکُے ادارٕ سورُے۔ یہِ سکوٗل تہِ چھُ أتھۍ بِلکُل، اَندَر؟ بِلکُل۔ یہِ چھُ کَمٕے ٹایم بَنومُت نوٚو، یہِ مسجد شریٖف بَنوو نوٚو، بیٚیہِ چھِ کٲم وٲم یَتھ وٕنکیٚس تہِ چلان۔ بیٚیہِ چھِس مطلب 20-25 مُلٲزِم تہِ وٕنکیٚس پَکان۔ ییٚتہِ یُس یہِ بُزرگ چھُ، یہِ چھُ مطلب یور آمُت، ییٚتہِ چھِ أمۍ گۄپھِ منٛز قیام کوٚرمُت، چھُ یور گُرِس پٮ۪ٹھ آمُت۔ تہٕ ہُتھ پٲٹھۍ چھُنہٕ قبر أمِس ییٚتہِ کِہیٖنۍ۔ تہٕ پَتہٕ چھُ ییٚتہِ بُزرگ اَکھ آمُت بابا ریٖشی پٮ۪ٹھ، تٔمِس چھُ ناو داوٗد صٲب۔ پَتہٕ چھُ سُہ یور آمُت، سُہ بُزرگ، پَتہٕ چھِ تٔمۍ ییٚتہِ زیارت تھوڑا کٔرمٕژ ییٚتہِ اِشوٗ۔ ییٚتہِ ہسا چھُ بُزرگ آمُت، ییٚتہِ چھُ زیارت۔ یہِ چھُ مطلب واریاہ کالٕچ کَتھ، یہِ چھِ واریاہ کالٕچ کَتھ۔ یہِ روڈ ووڈ چھُنہٕ اوسمُت یَپٲرۍ، یہِ چھُ پہاڑے پہاڑ۔ مےٚ حظ چھُ ناو محمد ممتاز رٲتھر۔ بہٕ چھُس یَتھ چیئرمین سید جعفر الدین بخاریَس 2014 پٮ۪ٹھ۔ مےٚ کٔر اِنشَل سٹیجَس پٮ۪ٹھ بَنوو مےٚ ییٚکیٛاہ یہِ گۄڈٕ یَتھ۔ اَمہِ پَتہٕ بَنوو یہِ مٔشیٖد، بیٚیہِ بَنووُم سکوٗل۔ سکوٗل چھُ وٕنکیٚس مِڈل سکوٗلَس تام۔ اَتھ چھِ کوٗشِش کَران أسۍ ہاے سکوٗل بَناونٕچ۔ کۭتیٛاہ بَچہِ چھِ وٕنکیٚس؟ بَچہِ چھِ 300 اَتہِ لگ بگ وٕنکیٚنَس۔ تہٕ بیٚیہِ چھِ اَتھ منٛز یہِ چیٖز کہِ پبلِکَس چھُ اَتھ منٛز پٮ۪وان صرف 100-150 رۄپیہِ رٮ۪تَس فیٖس بَچَس۔ اچھا۔ اَتہِ چھُنہٕ سُہ فیٖس تھوٚومُت کِہیٖنۍ تہِ۔ اَتھ چھِ یُس تہِ اَتھ لایبلٹیٖز پَتہٕ اَمہِ پَتہٕ چھِ بَچان، ضوٚرَتھ چھُ پٮ۪وان، سُہ چھُ اَستان دِوان۔ زیارتٕچ۔ اَمِچ زیارت چھِ 600 ؤری برونٛہہ آمُت یور سید جعفر الدین بخاری۔ تٔمۍ چھِ ییٚتہِ 40 دۄہَن چِلہٕ کوٚڑمُت۔ اچھا۔ پَتہٕ چھُ اوسمُت اَتہِ واریاہَس کالَس سُہ، پَتہٕ چھُ سُہ درٛامُت ییٚتہِ۔ پَتہٕ چھُ واپَس آمُت بٲطنی طور گُرِس پٮ۪ٹھ، ییٚتِکۍ چھِ وَنان، یِم سٲنۍ پرٛٲنۍ بٕڈٕ ٲسۍ، سُہ ہسا آو بٲطنی طور گُرِس پٮ۪ٹھ، أمۍ ہسا کوٚڑ اَتھ کَمچہٕ دَب، گُر ہٮ۪تھ ژاو اَندَر ہۄیہِ مٔنٛزۍ۔ اَتہِ چھِ ہۄے بٔڑ، تَتھ چھُ آمُت پَتہٕ پَل اَکھ یِتھ کٔنَتھ بیوٗٹھمُت بٕتھِ۔ یہِ چھِ تٔمۍ سٕنٛز ییٚتہِ۔ باقٕے پٲٹھۍ چھُنہٕ قبر وبر أمِس ییٚتہِ؟ قبر چھُنہٕ کانٛہہ چیٖز چھُنہٕ، تٔمۍ سُنٛد کانٛہہ نِشان چھُنہٕ، مِثال مانو دستار یا آسہٕ یا قۄربان تہِ چھُنہٕ۔ تو ناظرین، लेते हैं हम इस खूबसूरत इलाके से इजाज़त। उम्मीद यही कि आपको आज का शुमारा पसंद आया होगा और हम मिलते हैं आपसे किसी और इलाके में कुछ नए लोगों के साथ। तब तक हमें इजाज़त दीजिए, दुआओं में ज़रूर याद रखिएगा। मैं सबरीन अशरफ अपनी टीम के साथ और आप देखते रहिए जश्न रमज़ान सीज़न 4। अल्लाह हाफिज़।